تہٕ زینب لالے لگی یہِ ؤنِتھ ژٕ کر یایکھ مےٚ نے وٕچھکھٕے نہٕ ژٕ سۄ کَتے چھے سُنینا سۄ کیازِ نے أنۍ تھن پانس سۭتۍ آنٹی بہٕ آیس ٲدۍ سۄ ٲسٕے سُنینا بیمار اوے آیی نہٕ سۄ آنٹی پٔژھ آیے رافی جانن نِیے تِمن چاے تہٕ اہن حظ زینب لالہٕ مےٚ ہاں وَنییو تٔمِس تِمن تہٕ چایہِ کپ تہٕ وۄنۍ چھمو پتہ کیاہ کوٚرُن یِم چھِ پانس کُنُے وٕچھان آز یِم کورِ آز چھِ آنٹی بہٕ دِمہٕ پانے تیٚلہِ نظر بہٕ وٕچھِ اگر نے چاے ٲسٕکھ تِمن دِژمٕژ تہٕ تیٚلہِ دِمہٕ بہٕ پانے تِمن تۄہہِ اَدٕ لگے ؤنِتھ زینب لالے مےٚ چھِ ژےٚ پٮ۪ٹھ یِہوے وُمید ژٕ یوت چھکھ مےٚ کٲم اصل پٲٹھۍ کران تَلے نیر دِتھ ژٕ تَتٮ۪ن نظر تہٕ بہٕ دِمہٕ یِمن وازن نِش نظر گۄڈنٮ۪تھ اَدے آنٹی ما ہےٚ ژٕ کٕہٕنۍ ٹٮ۪نشَن بہٕ دِمہٕ گۄڈنٮ۪تھ تٔتی نظر رَشبو مۄکلووکھ ماز دٔگِتھ تہٕ ژٕ بیٚہو پانہٕ أتھی یِمن تھاو نظر یِم نہ چھِ کِہینۍ نہٕ کران یِم ٲسۍ صرف تَمبوکھٕے یوت چھِ چٮ۪وان زوٗنے کیاہ رووُے ژےٚ یِمے اَصٕل کٲم چھِ کران کَتہِ چووُکھ بِچاریو تَمبوکھ اہن حظ اَصٕل کٲم حظ چھِ کران دوٚپمَے ژٕ روزتَکھ أتی پٔژھۍ چھِ یِوان بہٕ چھَس پَژھٮ۪ن سۭتۍ آوُر بہٕ ما ہٮ۪کہٕ نہٕ اُکُن زیادٕ نظر دِتھ ژٕ روزُکھ أتھن سۭتۍ ماے ہا ژٕ کانٛہہ ٹٮ۪نشَن بَچہِ سۭتی اَسہِ چھا اَنہِ ژٕ یِمن وازن بیترِ خٲطرٕ کہوٕ سموارا اکھ اچھے مٲنٛزِ رات مٲنٛزے لاگو وَلٲے وَلٲے اچھے مٲنٛزِ رات مٲنٛزے لاگو وَلٲے وَلٲے بۄچہِ مَژٕ لٔجِیے کۄچہِ لَلہٕ وَتھ وَلٲے وَلٲے بۄچہِ مَژٕ لٔجِیے کۄچہِ لَلہٕ وَتھ وَلٲے وَلٲے اچھے مٲنٛزِ رات مٲنٛزے لاگو وَلٲے وَلٲے لٲلے زوٗلا زالیے مُقدُم صٲبُن خالیے مٔمی چانے کوٗتاہ تماشا ماہت چھِ یَتھَس کیٚتھ تِم شما بہٕ مُقدُم صٲبُن خالیے لٲلے بہٕ زوٗلا زالیے زینب ژٕ کوٚت گٔیَکھ ژٕ گٔیَکھ نہٕ پَتہٕ ٲدۍ پٮ۪ٹھ مےٚ نظرے بہٕ ٲسٕے نیٚبرٕ کِنۍ ٹٮ۪نٛٹَس منٛز پَژھٮ۪ن نِش اچھا مٔمی کَتہِ چھِ آنٹی تہِ چھِ نیٚبرٕ کَنۍ صُبحٕے پٮ۪ٹھ ووت مےٚ أکسٕے زنٛگہِ پٮ۪ٹھ یَتھ گَرَس منٛز چھےٚ مےٚ ہِش کٲم کانٛہہ کَران وۄنۍ بیٚہمَے بہٕ ییٚتھی تانٮ۪تھ پَژھٮ۪ن نِش اچھا روٗبی بہٕ دِمَے نیٚبرٕ پَژھٮ۪ن نِش نظر لالو ژےٚ کَتیو وٕچھِتھن یہِ لال ژےٚ وٕچھتھن مالہٕ منٛز ژےٚ گٔیو حٲل لالو ژےٚ کَتیو وٕچھِتھن یہِ لال مالہٕ لوگ مولہٕ لوگ دَسگیٖر صٲبنہِ مولہٕ لوگ ژےٚ وٕچھتھن مالہٕ منٛز ژےٚ گٔیو حٲل لالو ژےٚ کَتیو وٕچھِتھن یہِ لال ژٕ ٲسٕکھ یَو دَپان مےٚ تھوٚو ڈاکٹرن ریسٹ بہٕ گژھٕ مالیُن اچھا نیر گژھ وۄنۍ ژٕ مالیُن پانٛژن ٲٹھن دۄہن خٲطرٕ بہٕ کرٕ ییٚتہِ پانے بوبَے ژٕ چھَکھ پَتہٕ مانان مگر وقت گٔژھِتھ اگرے بہٕ یَو آسہٕ ہا گٔمٕژ مےٚ آسہِ ہا وٕنکیٚس واریاہ فرق یِم گٔے پَتہٕ ہیٚتھ وٕنکیٚس ژیر گوٚوا مےٚ چھُنہٕ کانٛہہ ہیٚتھ اچھا تُل بہٕ گژھٕ تیٚلہِ پگہہ